اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم۔ چونکہ اسہِ چھُ کلاس دوٚیمہِ ہُنٛد، مضموٗن چھُ اردو، موضوع چھُ تندرست ہزار نعمت ہے۔ یہِ پوٚر اَسہِ راتھ، آز چھِ اَمِکۍ سوالات۔ یہِ چھِ تُہٕنٛزِ کِتابہِ صفحہ نمبر 64، یعنی 64، سوالات کے جوابات۔ گۄڈٕنیُکُے سوال چھُ، تازہ ہوا کیوں ضروری ہے؟ دَپان، تازٕ ہوا کیٛازِ چھُ ضروٗری؟ اَتھ جواب، تندرست رہنے کے لیے تازہ ہوا ضروری ہے۔ یعنی صحت مند روزنہٕ خٲطرٕ، طاقتور روزنہٕ خٲطرٕ چھُ تازٕ ہوا ضروٗری۔ اگر نہٕ ہوا آسہِ کینٛہہ، ہوا ورٲے ہیٚکہِ نہٕ اِنسان زِندٕ روٗزِتھ کینٛہہ۔ ٹھیٖک۔ دوٚیِم سوال، صاف پانی کیوں ضروری ہے؟ دَپان، اگر یہِ تازٕ ہوا اوس، تیٚلہِ بیٛاکھ سوال چھُ، صاف پانی، یعنی صاف آب کیٛازِ ضروٗری؟ تندرست اور صحت مند جسم کے لیے صاف پانی ضروری ہے۔ تندرست تہٕ صحت مند روزنہٕ خٲطرٕ چھِ صاف آبٕچ ضروٗرت پٮ۪وان۔ یعنی صاف آب کَتھ وَنو؟ اَکھ گوٚو یہِ آب، صاف آب گوٚو یُس یہِ اُبال کَرِ، یعنی ییٚلہِ أسۍ آب گرماوان چھِ، وُشناوان چھِ، پَتہٕ سُہ ترٛیش چٮ۪وان، سُے گوٚو صاف آب، تٔتھۍ چھِ وَنان صاف پانی۔ بیٛاکھ گوٚو مقوی غذا کیوں ضروری ہے؟ مقوی گوٚو سُہ یُس اَسہِ طاقت فراہم کَرِ، یُس اَسہِ طاقت عطا کَرِ، تَتھ چھِ وَنان مقوی غذا۔ سُہ غذا کیٛازِ ضروٗری؟ مقوی غذا، مقوی غذا۔ یعنی مقوی غذا ہمارے جسم کو طاقت فراہم کرتا ہے۔ یُس یہِ طاقتور غذا آسان چھُ، یعنی ییٚمہِ سۭتۍ یہِ طاقت فراہم کران چھُ، مقوی غذا چھِ وَنان اَتھ، اَمہِ سۭتۍ سون جسم، سٲنِس جسمَس گژھان طاقت عطا۔ طاقت گوٚو، یعنی أسۍ چھِ روزان صحت مند، أسۍ چھِ ہٮ۪کان کٲم کار کٔرِتھ۔ اگر نہٕ أسۍ طاقتور آسو کینٛہہ، أسۍ ہٮ۪کو نہٕ کانٛہہ تہِ کٲم کٔرِتھ کِہیٖنۍ۔ دوٚیِم سوال، دو مقوی غذاؤں کے نام لکھیے۔ تِم زٕ غذا ؤنِو، یِم مقوی چھِ۔ مقوی مطلب گوٚو، یِم اَسہِ طاقت فراہم کران چھِ۔ اَتھ منٛز لیوٚکھ مےٚ اَکھ دوٗد، بیٚیہِ گوشت۔ دوٗد گوٚو دۄدٕے، گوشت گوٚو ماز۔ بیٛاکھ چھُ بۄنہٕ کَنہِ تۄہہِ حروٗف الگ الگ لکھیے۔ ییٚتہِ چھِ پانی، تازہ، درخت، اُبال، دوٗد۔ وۄنۍ چھُ پانی الگ الگ کَرُن چھُ۔ پے لیکھُن چھُ الگ، الف لیکھُن چھُ الگ، یُس یہِ کھڑا چھُ یِتھ پٲٹھۍ، یہِ گوٚو الف۔ ییٚلہِ یِتھ پٲٹھۍ آسہِ، یہِ گوٚو الف۔ یِتھ پٲٹھۍ اگر آسہِ، یہِ گوٚو پے الف، ٹھیٖک؟ ییٚلہِ وۄنۍ أسۍ لیکھو یِتھ پٲٹھۍ پے تہٕ بیٚیہِ لیکھو یِتھ پٲٹھۍ، تیٚلہِ بَنیو یہِ لام، ٹھیٖک؟ یعنی ییٚلہِ یوکُن آسہِ، تیٚلہِ گوٚو لام، ییٚلہِ سیوٚد آسہِ کَرُن، تیٚلہِ گوٚو الف۔ یہِ چھُ پانی، وٕچھِو، پے الگ، الف ییٚمہِ جایہِ، نوٗن لۄکُٹ، یہِ گوٚو پانی۔ بیٛاکھ گوٚو تازہ، تے الف زے ہے، تے أکہِ الگ، الف تہِ الگ کَڑُن، زے تہِ کَڑُن، ہے تہِ کَڑُن، گوٚو تازہ۔ درخت، دال، رے، کھاے تہٕ تے، گوٚو درخت۔ اُبال، الف پیش الگ، بے الگ، یہِ الف الگ، لام الگ، گوٚو اُبال۔ بیٛاکھ گوٚو دوٗد، دال، واو، دال دِژٕن دوٗد۔ یعنی یہِ گوٚو حروٗف الگ الگ لکھے۔ وۄنۍ کٔرِو تُہۍ کٲم، یَتھ منٛز ترٛاوٕ بہٕ تۄہہِ نِمزِ اَکھ زٕ، یِم أنِو تُہۍ، یِم لیکھزیو تُہۍ پانَے، پَتہٕ ترٛٲیِو تُہۍ وٹس ایپس۔ یِم چھِ لیکھُن تۄہہِ الگ الگ کَرُن۔ بہٕ لیکھٕ نِمہِ جایہِ کِتاب، یہِ چھُ تۄہہِ ایساینمٮ۪نٛٹ، یہِ چھُ تۄہہِ گَرِ کَرُن۔ کِتاب، کُرسی، قلم، جوتا، ورق، واو، رے تہٕ کاف، ورق۔ یِم چھِ کَرٕنۍ الگ الگ۔ یعنی یِم چھِ کِتاب، کُرسی، قلم تہٕ جوتا، ورق۔ یِم چھِ تۄہہِ کَرٕنۍ الگ الگ، پَتہٕ تۄہہِ ترٛاونہٕ وٹس ایپس۔ یعنی یہِ چھُ تۄہہِ گَرِ آز ایساینمٮ۪نٛٹ۔ یعنی یہِ چھُ تندرستی ہزار نعمت ہے۔ یِم ٲسۍ نِمٕکۍ سوالات، یِم سوال لیکھۍ مےٚ، باقی کَرو صُبحس برٛونٛہہ کُن۔ شُکریہ۔